السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ کشمیر کِس أکِس خطرناک حٲدثس مُتعلق۔ یہِ ویڈیو وٕچھِتھ یی تُہنٛدٮ۪ن أچھن منٛز اوٚش ضروٗر، تِکیازِ یوٗتاہ زیادٕ چھُ اِموشنل یہِ ویڈیو۔ مگر یہِ ویڈیو شروٗع کرنہٕ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ یہِ رِکویسٹ یِوان کرنہٕ، یہِ ویڈیو چھُ پوٗرٕ کشمیر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، خاص کر کشمیر کٮ۪ن پیرنٹسن ہٕنٛدِ خٲطرٕ۔ اس لیے وٕچھزیو تُہۍ یہِ ویڈیو پوٗرٕ اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وُنہِ تہِ میٲنۍ چینل چھو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ یہِ ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، کشمیرٕچ اکھ موج یۄس زن پننٮ۪ن دۄن شُرٮ۪ن پننہِ گرِ شیڈس منٛز چھِ تھاوان، یتھ منٛز زن 2 وُہُر منہاج چھُ اوسمُت تہٕ 4 رٮ۪تن ہُنٛد منتظر چھُ اوسمُت۔ یہِ چھُ یِمن پننہِ گرِ شیڈس منٛز تھاوان تہٕ پانہٕ چھِ گژھان سبزی اننہِ مارکیٹ۔ یُتھُے یہِ اورٕ واپس چھِ یِوان سبزی أنِتھ، یہِ چھِ وٕچھان کہِ أہنٛدِس شیڈس چھُ نار لوٚگمُت تہٕ أہنٛدۍ دۄشوے شُرۍ، یعنی 2 وُہُر منہاج تہٕ 4 رٮ۪تن ہُنٛد منتظر، چھِ دۄشوے زِندَے دٔدمٕتۍ اَتھ نارَس منٛز۔ دوستو، یہِ واقعہ چھُ کشمیر کِس ہندوارٕ کِس أکِس علاقَس منٛز گوٚمُت۔ یہِ موج آسہِ وٕنکیٚس وَنان کہِ بہٕ بیٚہمہٕ ہا وُمرِ فاقے، مگر مےٚ گژھن یِم بَچہٕ زٕ گژھٕنۍ واپَس یِنۍ۔ ییٚتٮ۪ن چھُس بہٕ کشمیر کٮ۪ن تِمَن سارنٕے پیرنٹَن یہِ رِکویسٹ کران، یِمَن زَن لۄکٕٹۍ شُرۍ چھِ، یِم زَن یِمَن شُرٮ۪ن پَتھر چھِ تھاوان، پانہٕ چھِ پَنٕنۍ کٲم کران تہٕ یِہُنٛد خیال چھِنہٕ تھاوان اَصٕل پٲٹھۍ کینٛہہ۔ لۄکٹِس بَچَس چھَنہٕ پَنٕنۍ عقل آسان برابر کینٛہہ تَمہِ ساتہٕ، اس لیے ہیٚکہِ کانٛہہ تہِ تِژھ غلطی کٔرِتھ، ییٚمہِ کہِ وجہ سۭتۍ یِہُنٛد زُو ہیٚکہِ ضایع گٔژھِتھ۔ اس لیے پَزِ پرٛٮ۪تھ أکِس پیرنٹَس پننٮ۪ن بَچَن ہُنٛد خیال تھاوُن، خاص کر لۄکٹٮ۪ن بَچَن ہُنٛد۔ دوستو، فی الحال اوس سون یہِ ویڈیو یوٚتُے تام، مگر تُہۍ ؤنۍزیو اَسہِ کمنٹَن منٛز پَنٕنۍ پَنٕنۍ راے ضروٗر۔ بیٚیہِ کٔرزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوَس منٛز، توٚتام تۄہہِ سارنٕے خۄدا حافظ۔